اگر کٲنٛسہِ تہِ بٲیِس دَنٛدَن پٮ۪ٹھ کھَے، دَنٛدَن پٮ۪ٹھ لِدریٛار، خاص کر ناشتہٕ ہُنٛد داغ، خاص کر پرٛون سے پرٛون کرٛیٚہنیٛار، ییٚتٮ۪تھ یِیِن مےٚ نِش، ییٚتٮ۪تھ کٔرِن دَنٛد صاف۔ یہِ ترٛوو ییٚکیٛاہ ییٚمہِ طریٖقہٕ اوٚڑ ڈَکھنہٕ اَتھَس کٮ۪تھ۔ برادر میون، اللہ تعالیٰ رٔچھِن ییٚمہِ داغہٕ نِش۔ یِمن اِنسانن یِتھی دَنٛد آسن، تِم کھٮ۪ن بَتہٕ، تِم چٮ۪ن چاے۔ یہِ کیٛاہ جناب، یہِ دَنٛدَن ہٕنٛز کھَے وَسہِ میٛادَس، شِکمَس، سُے اِنسان بَجَن بَجَن بٮ۪مارٮ۪ن ہُنٛد شِکار۔ بہٕ چھُس لایِو وَنان وٕنکیٚس، اگر کٲنٛسہِ تہِ بٲیِس دَنٛدَن پٮ۪ٹھ کرٛیٚہنیٛار چھِ، لِدریٛار چھِ، ییٚتٮ۪تھ یِیِن، ییٚتٮ۪تھ کٔرِن دَنٛد صاف۔ دَنٛد گژھن نہٕ صاف کینٛہہ، 200 دِمہٕ بہٕ انعام۔ دِمہٕ بہٕ تٔمِس اِنسانَس ییٚتٮ۪تھ گِفٹ، انعام، باخۄدا، یُس یہِ صاف دی کٔرِتھ، مگر دی نہٕ کٕہٕنۍ کٔرِتھ۔ ییٚمِس اِنسانَس یُتھُے دَنٛد، سُہ بَناوَن بہٕ وایِٹ۔ ییٚتی حظ ییٚتہِ۔ باقی جناب، دواہَس قۭمَتھ، قۭمَتھ نہٕ کینٛہہ، محنت۔ چھُو حظ برادر، جس طریقے سے ٹرین کے ڈبے کو کھینچتا ہے انجن، اسی طریقے سے دانتوں کو صاف کرے گا منجن۔ یہ دانتوں کا انگ رکشک ہے، یہ دانتوں کا باڈی گارڈ ہے، ہیرا موتی دانت منجن۔ وٕچھِو حظ جناب، بہٕ ہاوٕ ییٚتی تۄہہِ لایِو حظ۔ میٛٲنۍ کٲمٕے چھِ لایِو ہاوٕنۍ، نصیحت ہاوٕنۍ اَکھ۔ اگر کانٛہہ تہِ بوے، کانٛہہ تہِ اِنسان اَصٕل نصیحت ہٮ۪تھ نیرِ، اَصلٕے گوٚو۔ لفظِ غلط نصیحت ہٮ۪تھ نیرِ نہٕ کِہیٖنۍ حظ۔ وٕچھِو حظ جناب، بہٕ چھُس لایِو ہاوان یَتھ پٮ۪ٹھ۔ اگر کانٛہہ تہِ بوے ییٚتٮ۪تھ وٕنکیٚنَس چھِ، برونٛہہ کَنہِ یِیِن، ییٚتٮ۪تھ یِیِن مےٚ برونٛہہ کَنہِ، ییٚتٮ۪تھ دِمَس بہٕ دَنٛد صاف کٔرِتھ۔ اگر نہٕ دَنٛد صاف گژھٮ۪س نہٕ کِہیٖنۍ، 200 دِمہٕ بہٕ انعام۔ یہِ گٔے گارنٹی تۄہہِ ییٚتنَس دَنٛد چھَلنَس۔ باقی ہاوٕ بہٕ پرٛٮ۪کٹِکٔلی مےٚ۔ پرٛٮ۪کٹِکٔلی منٛز کیٛاہ ہاوٕ بہٕ تۄہہِ، تھٲیِو حظ نظر تُہۍ۔ یہِ کیٛاہ تھٲیِو دھیان۔ یہِ کیٛاہ ترٛاوَن بہٕ یہِ نوٹ حظ بٲتلہِ اندر، یَتھ بٲتلہِ اندر چھُ ناشتہِ آب، کھانی آب، سگریٹ آب، گُٹکا آب، گرٛٮ۪کھ دِتھ حظ۔ یہِ کیٛاہ چھُ یہِ 50 ہُنٛد نوٹ حظ، یہِ چھُ سمجھُن عام اِنسان سُنٛد دَنٛد۔ یہِ حظ چھُ اصلی، نقلی چھُنہٕ کینٛہہ، پلاسٹِکُک چھُنہٕ کینٛہہ۔ یہِ چھُ اصلی نوٹ۔ یہِ چھُ بہٕ ڈیمو حظ ہاوٕ بہٕ تۄہہِ۔ یہِ نوٹ چھُ سمجھُن 16 وُہُر لڑکہٕ سُنٛد دَنٛد، 17 وُہُر لڑکہٕ سُنٛد دَنٛد، یا عام اِنسان سُنٛد دَنٛد۔ ییٚلہِ اَتھ دَنٛدَس ناس گٔے، کھانی گٔے، گُٹکہٕ گوٚو، کُبیر گوٚو، وٲرۍ، دۄیہِ وٲرۍ، ترٛیٚیہِ وٲرۍ، ژورِ وٲرۍ، پانٛژِ وٲرۍ، تِمَن دَنٛدَن ہٕنٛز حالات بَنہِ کِژھ؟ یہِ ترٛوو مےٚ بٲتلہِ اندر، یہِ گوٚو خراب، تباہی برباد۔ یَتھ بٲتلہِ اندر جناب گوٚو یہِ ختم وۄنۍ۔ یِتھ کٔنٮ۪تھ رنٛگہٕ ساز رنٛگ کران لبن، یِتھَے کٔنۍ چھِ یہِ عام اِنسان پنٛنٮ۪ن دَنٛدَن ناس، کھانی، گُٹکا، کُبیر کران، بٔڑۍ بٔڑۍ نشہٕ کران۔ یعنی کہِ جناب، تِمَن دَنٛدَن ہٕنٛز حالات چھِ کِژھ؟ وۄنۍ اگر بہٕ یہِ بازر سوزون، یہِ 50، یہِ چلہِ نہٕ کینٛہہ۔ کیٛازِ؟ یَتھ مۄکلے مۄہر، یَتھ مۄکلیو ویلیوٗ۔ یِتھَے کٔنۍ چھِ اِنسان سٕنٛدٮ۪ن دَنٛدَن تہِ ویلیوٗ مۄکلان، مۄہر مۄکلان۔ یہِ کیٛاہ ترٛاوون جناب ییٚتنَس پَتھر سڑکہِ پٮ۪ٹھ، یَتھ وَنہِ ہر کانٛہہ کاکَس کھنٛڈ، ہوٚکھمُت پَنتُن، لفظِ نوٹ وَنٮ۪س نہٕ کانٛہہ۔ یہِ کیٛاہ حظ برادر میون، اللہ تعالیٰ رٔچھِن ییٚمہِ داغہٕ نِش۔ یِمن اِنسانن یِتھی دَنٛد آسن، تِم کھٮ۪ن بَتہٕ، تِم چٮ۪ن چاے۔ یہِ کیٛاہ حظ جناب، یہِ دَنٛدَن ہٕنٛز کھَے وَسہِ میٛادَس، شِکمَس، سُے اِنسان بَجَن بَجَن بٮ۪مارٮ۪ن ہُنٛد شِکار۔ یہِ نہ حظ چھُنہٕ معموٗلی داغ کینٛہہ۔ وۄنۍ دِمہٕ بہٕ تٔمِس اِنسانَس ییٚتٮ۪تھ گِفٹ، انعام، باخۄدا، یُس یہِ صاف دی کٔرِتھ، مگر دی نہٕ کٕہٕنۍ کٔرِتھ۔ یہِ کیٛاہ تھٲیِو نظر، یہِ کیٛاہ تھٲیِو دھیان۔ یِتھ کٔنۍ دُب پَلو چھَلہِ، یِتھ کٔنۍ سٲنۍ موج بیٚنہِ پَلو چھَلان، یِتھَے کٔنۍ چھَلَن بہٕ یہِ نوٹ۔ یَتھ نوٹَس دِمو أسۍ صابَن۔ صابَن کَمہِ طریٖقہٕ دِمو أسۍ، یہِ کیٛاہ تھٲیِو نظر۔ یہِ کیٛاہ دِژ مےٚ یَتھ صابَن۔ یِتھَے پٲٹھۍ چھِ أسۍ دَنٛدَن پٮ۪ٹھ کَران بٔڑۍ بٔڑۍ پیسٹ، مگر نَرِ تھَکَن، داغ نیرِ نہٕ کینٛہہ، لِدریٛار نیرِ نہٕ کینٛہہ، کرٛیٚہنیٛار نیرِ نہٕ کینٛہہ۔ وۄنۍ ٲسِو تُہۍ سونٛچان، أمۍ چھوٚل یہِ نوٹ، یہِ چھوٚل نہٕ کینٛہہ۔ دٔلیٖل کیٛاہ؟ جادوٗ ما چھُ؟ تہِ کٲنٛسہِ چھُنہٕ کینٛہہ۔ مےٚ چھُ 8-9 ؤرِین ہُنٛد تجرُبہٕ، مےٚ چھُ باضٲبطہٕ لایسنس تہٕ ٹریننگ سرٹِفکیٹ تہِ۔ دوٚیِم کَتھ چھِ یہِ نوٹ، اخبار ورُق تہٕ کاپی ورُق چھُنہٕ کینٛہہ۔ یہِ کیٛاہ حظ جناب؟ یہِ چھُ نوٹ حظ، اخبار ورُق تہٕ کاپی ورُق چھُنہٕ کینٛہہ۔ یہِ کیٛاہ جناب، لاسٹَس پٮ۪ٹھ کَرو أسۍ کٲمہ، ییٚمہِ طریٖقٕچ کۄلکَس، اورٕ نیرِ صابنہِ آب، لفظِ مل نیرِ نہٕ کینٛہہ۔ یہِ کیٛاہ چھُ داغ، داغ چے جاے۔ یہِ کیٛاہ ؤنۍزیو وۄنۍ تُہۍ ایٖماندٲری سان، تۄہہِ برونٛہہ کَنہِ چھوٚل مےٚ یہِ نوٹ حظ صابنہِ سۭتۍ۔ وۄنۍ اگر بہٕ یہِ ہۄکھنٲوِتھ نِمَن، یہِ چَلہِ نہٕ کینٛہہ بازر کُن، کیٛازِ یہِ چھُ وۄنۍ تیُتھُے یُتھ اوس۔ یہِ کیٛاہ تھٲیِو نظر، یہِ کیٛاہ تھٲیِو دھیان۔ یہِ کیٛاہ چھُ مےٚ نِش ہیٖرا موتی دانٛت منجن، یُس دَنٛد صاف کَرِ۔ اگر کٲنٛسہِ تہِ بٲیِس دَنٛدَن پٮ۪ٹھ کھَے، دَنٛدَن پٮ۪ٹھ لِدریٛار، خاص کر ناشتہٕ ہُنٛد داغ، خاص کر پرٛون سے پرٛون کرٛیٚہنیٛار، ییٚتٮ۪تھ یِیِن مےٚ نِش، ییٚتٮ۪تھ کٔرِن دَنٛد صاف۔ یہِ ترٛوو ییٚکیٛاہ ییٚمہِ طریٖقہٕ اوٚڑ ڈَکھنہٕ اَتھَس کٮ۪تھ، زیادٕ چھُنہٕ ترٛاوُن کینٛہہ۔ اوٚنٛگُج کَرٕنۍ أدٕر، یا چھُ کَرُن برٛش اوٚدُر، یا مِسواک اوٚدُر، یہِ وۄتھِ پانَے لٲرِتھ۔ بَس دِیِو دَنٛدَن، کٔرِو صفٲیی۔ یہِ کیٛاہ جناب، یَپٲرۍ یَپٲرۍ یِم پوڈرٕچ گٔکھٕر لَگہِ نا اَصٕل پٲٹھۍ، پھَش لَگہِ نا دَنٛدَن اَصٕل پٲٹھۍ، تَپٲرۍ تَپٲرۍ تُلہِ۔ اَدٕ حظ، اَدٕ حظ، ٹھیٖک حظ۔ تَپٲرۍ تَپٲرۍ کَرِ یہِ یَکدَم یہِ وایِٹ۔ پَس آسہِ، پیوریا آسہِ، اِنفیکشن آسہِ، گنٛدٕ خوٗن آسہِ، یہِ کَرِ یَکدَم دوٗر۔ یہِ کَرِ بدبوٗ دوٗر، خوشبوٗ کَرِ پٲدٕ۔ یہِ گژھِ یاد تھاوُن اَکھ مُسلمان، دَپان، بدبو والا امتی عبادت کے قابل نہیں۔ دانت دھونا سنت ایک مسلمان کے لیے۔ وۄنۍ اگر دَنٛدَس دود چھُ، یِہوٚے پوڈَر رَس ترٛٲو اَتھَس کٮ۪تھ، معموٗلی ترٛٲوُس تِلہٕ پھیرن حظ، یُس سبزی منٛز ترٛاوان، خٲلی معموٗلی۔ یہِ کیٛاہ جناب، یہِ چھُ رَلاوُن۔ ییٚکیٛاہ یُتھُے پیسٹ چھُ بَناوُن۔ یَتھ جایہِ دَگ، بَس تُل تہٕ لوگ۔ یہِ کَرنایہِ آرام دَنٛدٕ دادِ نِش۔ باقی گٔے صفٲیی۔ وٕچھِو حظ جناب، أسۍ چھِنہٕ ییٚتنَس نوٹٕے یوت چھَلان کینٛہہ، أسۍ چھِ ییٚتنَس دَنٛد تہِ چھَلناوان۔ آب تہِ ییٚتی، پوڈَر تہِ ییٚتی، نہ کانٛہہ فیٖسٕے تہٕ نہ کانٛہہ چِٹھی۔ یعنی کہِ آن سپاٹ گارنٹی تۄہہِ ییٚتنَس دَنٛد چھَلنَس۔ ییٚمِس اِنسانَس یُتھُے دَنٛد، سُہ بَناوان گوٚو وایِٹ۔ ییٚتی حظ ییٚتہِ۔ باقی جناب، دَواہَس قۭمَتھ، قۭمَتھ نہٕ کینٛہہ محنت، نہ چھُ 200 تہٕ نہ چھُ 500۔ یَتھ چھُ جناب بٔڑ بوتل، یَتھ چھُ 105 رۄپیہِ پرٛنٛٹ، یَتھ چھُس بہٕ کَران 500 رۄپیہِ لیس، یہِ چھُ گژھان 100 حظ۔ یہِ کیٛاہ چھِ بیٛاکھ بوتل، اَمِچ لۄکٕٹ حظ، یَتھ چھُ 75 رۄپیہِ پرٛنٛٹ، یَتھ چھِ 50 رۄپیہِ لیس، یہِ چھُ گژھان 50 رۄپیہِ۔ 50، 50، 50، 50، 50، 50۔ بٔڑ چھو 100، لۄکٕٹ چھو 50۔ ہَتہٕ حظ برادر، اَتھ روزِ ہا کھَے، اَتھ روزِ ہا لیٚدریٛار، اَتھ روزِ ہا کرٛیٚہنیٛار، اَتھ روزِ ہا پرٛون سے پرٛون داغ۔ یہِ چھُ یکدم وایِٹ کران، یہِ چھُ برایٹ سمایِل کران پٲدٕ دَنٛدَن حظ۔ بہٕ حظ چھَلہٕ بہٕ پوٗرٕ پٲٹھۍ۔ وٕچھ حظ جناب، یَتھ اَندَر چھُ لونٛگ پوڈَر، نیٖم پوڈَر، پُدیٖنہ، سنجرا، مٮ۪نتھال، سفید بامن، کمفر، اگر کران۔ یہِ چھُ واریاہ پرٛون نُسخہٕ، یہِ چھُنہٕ أزیُک نُسخہٕ کینٛہہ، یہِ چھُ تِمَن دۄہَن ہُنٛد نُسخہٕ یِمَن دۄہَن حکیٖم صٲب ٲسۍ آسان۔ سٲنۍ کٲم، مےٚ اوس جناب پِتٕر جنتی کران یہِ کار، مےٚ فادر کران یہِ کار۔ سٲنۍ کٲم چھِ جدی پٔدری کٲم۔ یہ کیا ہے جناب؟ وٕچھِو حظ برادر، جس طریقے سے ٹرین کے ڈبے کو کھینچتا ہے انجن، اسی طریقے سے دانتوں کو صاف کرے گا منجن۔ یہ دانتوں کا انگ رکشک ہے، یہ دانتوں کا باڈی گارڈ ہے، ہیرا موتی دانت منجن۔ یہ کیٛاہ ؤنۍزیو وۄنۍ پوٚز، کیٛازِ پوٚز گوٚو گاش، اَپُز گوٚو اَنہِ گوٚٹ۔ پَزِ سۭتۍ مۄکلایہِ رۄب الکریٖم، اَپزِ سۭتۍ مۄکلایہِ نہٕ کُنے جایہِ۔ وۄنۍ اگر بہٕ یہِ نوٹ برادر میون ہۄکھنٲوِتھ نِمون نہٕ حظ بازر کُن، یہِ مرضی گژھِ تہِ ہٮ۪کَس أنِتھ، کانٛہہ سکریچ لوٚگُس نہٕ کِہیٖنۍ۔ یِتھَے پٲٹھۍ چمکایہِ تُہٕنٛدۍ دَنٛد جناب۔ باقی جناب، بٔڑ بوتل چھو 100، لۄکٕٹ چھو 50۔ اَدٕ حظ حٲج صٲب، خۄشکی ترٛوو اَتھَس کٮ۪تھ، اوٚنٛگجہِ ترٛےٚ یا بُرشَس، بَس تُل تہٕ موٚتھ، تُل تہٕ موٚتھ۔ دَنٛدَس چھُ دود، یِہوٚے پوڈَر رَس، یہِ کَرنایہِ آرام دَنٛدٕ دادِ نِش۔ آ، بُرشہِ سۭتۍ، مِسواک سۭتۍ، اوٚنٛگجہِ سۭتۍ۔ اَتھَس کٮ۪تھ ترٛاوُن چھُ، بُرُش کَرُن اوٚدُر یا اوٚنٛگُج یا مِسواک، بَس تُلُن تہٕ مَتھُن، تُلُن تہٕ مَتھُن، تُلُن تہٕ مَتھُن۔ ناظریٖنَن ؤنۍ تو تُہۍ کَتٮ۪تھ چھِو بیٚہوان؟ أسۍ چھِ عام طور بیٚہوان ییٚتہِ گُلشن بدرُک کلینِک چھُ أتھۍ اَپوزِٹ آسان عام طور ییٚتی حظ۔ بارہمولہ۔ بارہمولاہَس منٛز۔ بس سٹینڈ اَڈَس منٛز، گورنمنٹ اَڈَس نیٚبرٕ کَنہِ۔ بیٚیہِ تہِ چھُوا کُنہِ ڈسٹرکٹس؟ أسۍ چھِ بسان ہندوارِ آسان، سرینگرٕ آسان، سوپور آسان، ڈوڈا کشتوار آسان، ہر کُنہِ جایہِ چھِ أسۍ پھیران کنٹری منٛز۔ پَنُن نمبر ہیٚکوا تُہۍ دِتھ؟ پَنُن نمبر حظ، عٲش کٔرِتھ حظ، 9596605138۔ ٹھیٖک۔ اہن حظ۔ بارہمولاہَس منٛز کٔژَن دۄہَن چھِو تُہۍ آسان؟ أسۍ چھِ آسان 2 دۄہَن تہٕ 3 دۄہَن تہٕ پَتہٕ ہندوارہ تہِ آسان، کۄپوارہ تہِ آسان، أسۍ چھِ ہر کُنہِ جایہِ آسان۔ چلو، تۄہہِ ہاوو یہِ پرٛیکٹِکل کٔرِتھ تہٕ ییٚتہِ ٲسۍ واریاہ تہِ وٕچھان تہٕ بہٕ تہِ کَرٕ یِم تہِ کوٗشِش، ٹرٛاے کَرَن یِم تہٕ وٕچھَن۔ آ، بہٕ چھُس لایِو وَنان وٕنکیٚس، اگر کٲنٛسہِ تہِ بٲیِس دَنٛدَن پٮ۪ٹھ کرٛیٚہنیٛار چھِ، لیٚدریٛار چھِ، ییٚتٮ۪تھ یِیِن، ییٚتٮ۪تھ کٔرِن دَنٛد صاف۔ دَنٛد گژھن نہٕ صاف کینٛہہ، 200 دِمہٕ بہٕ انعام۔ بیٚیہِ تِم دَنٛد یِم بِلکُل اَتھ ژِنہِ ہی آسَن، پرٛون سے پرٛون کرٛیٚہنیٛار آسہِ۔ یہِ ما کانٛہہ کیمِکل آسان؟ نہ حظ نہ، یہِ چھُ پوڈَر آسان، یہِ چھُ آیُرویدِک پوڈَر۔ مےٚ ووٚنمو تۄہہِ اَمہِ برونٛٹھ تہِ، یہِ چھُ تِمَن دۄہَن ہُنٛد نُسخہٕ، یِمَن دۄہَن حکیٖم صٲب ٲسۍ آسان۔ یہِ چھُنہٕ أزیُک یہِ نُسخہٕ کینٛہہ۔ یہِ چھُ کوٗٹِتھ پیٖسِتھ چھٲنِتھ بَنان۔ ماز نیران ما کانٛہہ پرابلم؟ نہ، کانٛہہ قٕصَے نہٕ حظ۔ تُہۍ مٔتھِو، تُہۍ کٔرِو ٹرٛاے۔ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ سُے۔ کیمِکل چھُنہٕ یہِ آسان کینٛہہ؟ نہ، ٹوٹلی نہٕ حظ کِہیٖنۍ۔ یہِ حظ گٔے أسۍ وُمبرٕ حظ کٕنان۔ یُس تہِ نِوان آسہِ نِش، سُہ کَران دۄیہِ خٲر۔ بیٚیہِ بار بار ژھانٛڈان۔ چلو، چلو، تُہُنٛد واریاہ شُکریہ۔